کوٗری، مےٚ نَے چھےٚ نہٕ کوٗر۔ وۄنۍ وَنان أسۍ تٔمِس، "وَل، کۄس چھےٚ کوٗر؟ وَل، وَل، أسۍ وَنوے کوٗر۔" پوٚزُے پوٚزروو خۄدا صٲبَن، تٔمۍ زیوٗن جنت۔ ہُمَے گٔے کھارِ ذلیٖل وُمرِ، پریشان تہٕ پیشمان گژھن روزٕنۍ۔ تِمَن چھِ پھٲسۍ دِنۍ وۄنۍ۔ تِمن گژھِ کیٛاہ وُڈُن، یِتھ کٔنۍ اَسہِ کوٚرُکھ، اَسہِ پھُٹرووُکھ کمبر 55 گرن، یِتھے کٔنۍ گژھِ یِمن تہِ گژھُن۔ ان کی پھانسی چاہیے، ان کی ساس کی پھانسی اور اس کی شوہر کی پھانسی چاہیے ہمیں۔ اَسہِ رٔٹۍ راتھ تہِ میڈیکل کالجس منٛز، یِم ٲسۍ سُفٲرِش اَتھ کرناوان اَتھ کیسَس۔ یِم ٲسۍ دَپان، یِمو دوٚپ، اَسہِ چھُ سامع رشیٖدَس سَمکھُن۔ تہٕ اَسہِ کوٚر، مگر اگر یِمن ٹرٛیٖٹمٮ۪نٛٹ چھِ کران، میڈیکل کالجس منٛز چھُنہٕ ٹرٛیٖٹمٮ۪نٛٹ گژھان کینٛہہ۔ میٛانہِ کورِ، ژےٚ کورِ، بیٚکِس کورِ یِتھ کٔنۍ گژھُن کِہیٖنۍ تہِ نہٕ، یِتھ کٔنۍ اَسہِ أمِس بٔچی بِچارِ کوٚر۔ نے خود بولا، میرے بال کٹوا، ہمیں اجازت دیجیے، ہم اس کو خود بال کٹائیں گے۔ اس کی ساس نے۔ ہاں، اس کے ساس نے۔ تو وہ رپورٹ تمہارے پاس موجود بھی ہوگا۔ اَتھن منٛز کوٚڑہَس جان، أچھ دم کوٚرہَس، گردن پھٕٹرٲوہَس، خوٗن کھوٚت تٔمِس، یہِ ڈینٛج گٔے تٔمِس خوٗنَس۔ السلام علیکم ناظرین، ابھی ہم موجود ہیں HMT پہ، جہاں ہم نے آپ کو 1.5 مہینے پہلے ایک ہم نے سٹوری کی تھی، جس میں بتایا گیا تھا کہ تسلیمہ بیگم، جن کی شادی بمنا میں ہوئی تھی شاہنواز کے ساتھ، اور 27 جون کی اگر ہم بات کریں، انہوں نے اس دنیا فانی سے رخصت کی۔ اور جو اس کی فیملی ہے تسلیمہ کی، انہوں نے یہ الزام عائد کیے تھے کہ ان کو جو ہے مرڈر کیا گیا تھا۔ لیکن اگر ہم ان لاز کی بات کریں، انہوں نے کہا کہ ان کو ہارٹ اٹیک ہوا تھا، یہ سب۔ لیکن ان کی فیملی نے جو ہے پوسٹ مارٹم کے لیے ان کو بھیجا اور کل جو ہے اس کا رپورٹ سامنے آیا۔ اور رپورٹ کچھ ایسا ہے کہ رپورٹ میں بھی، جو میڈیکل رپورٹ ہے، اس میں بھی یہ لکھا گیا ہے کہ اس کا جو ہے مرڈر کیا گیا ہے۔ اور اس کے بعد پولیس نے اپنی کارروائی شروع کی، جس میں پانچ کو جو ہے اریسٹ کیا گیا، جس میں ساس اور اس کی دو بہوئیں اور دو بیٹے جو ہے، ان سب کو جو ہے اریسٹ کیا گیا۔ آپ کو بتاتے چلیں، جب ہم نے بمنا میں سٹوری کی اور ہم نے ان کے ساس سے بات کی تو انہوں نے کہا کہ اگر ایسا کچھ ہوا تو میں خود اپنے بیٹے کو جو ہے پھانسی دلاؤں گی۔ اور اگر کل کی بات کریں تو جب میڈیکل رپورٹ آئی، ہمیں بہت دکھ کے ساتھ یہ کہنا پڑ رہا ہے کہ وہاں پہ ٹھیک طریقے سے لکھا تھا کہ اس کا مرڈر کیس ہوا ہے۔ انہی کی فیملی سے جاننے کی مزید کوشش کریں گے۔ السلام علیکم۔ تُہۍ ؤنۍ تو کہِ تۄہہِ کر آیو یہِ رپورٹ، اَتھ بارَس منٛز ؤنۍ تو۔ اَسہِ حظ آو راتھ 2 بجے رپورٹ۔ أسۍ حظ گٔے میڈیکل کالج پٮ۪ٹھ، تَتہِ حظ مِلیو نہٕ اَسہِ کِہیٖنۍ۔ ییٚتہِ کوٚر احتجاج وحتجاج کوٚر تہٕ پَتہٕ حظ مِلیو اَسہِ یہِ رپورٹ۔ أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار، سٮ۪ٹھاہ شُکُر گُزار SP صٲبَس تہِ، DSP صٲبَس تہِ، SHOس تہِ، گورنر صٲبَس تہِ چھِ أسۍ تِمَن سٮ۪ٹھاہ شُکُر رۄبَس کُن، تِمو دیُت اَسہِ توتہِ اَصٕل رپورٹ مِلیو اَسہِ۔ تِہِنٛدۍ سٮ۪ٹھاہ شُکُر گُزار۔ أسۍ چھِ وَنان وۄنۍ، یِمَن ہسا گژھِ پھاسی دِنۍ، پھاسی دِنۍ، سزا وزا 14 ؤری نہ، یِمَن اَسہِ برٛونٛہہ کَنہِ گژھِ سٲرسٕے، یِمَن گژھِ خاندانسٕے پھٲسۍ دِنۍ۔ یِمَن ہسا چھُنہٕ اَسہِ، بیٚیہِ گژھِ یِم قاتل ترٛٮ۪شوٕنی گژھِ یِمَن دِنۍ، ہَشہِ تہِ، دٕرکاکٕنۍ تہِ، درٛین تہِ، ہیہَر بابَس تہِ، یِم مُلوث اَتھ منٛز چھِ، یِم گژھن یہِ اَریسٹ کَرنہٕ۔ یِہُنٛد خاندان گژھِ یِتھَے کٔنۍ دُیُن، یِہُنٛد خاندان گژھِ یِتھَے کٔنۍ وُڈُن، یِتھ کٔنۍ اَسہِ کوٚرُکھ، اَسہِ پھُٹرووُکھ کَمبَر 55 گَرَن، یِتھَے کٔنۍ گژھِ یِمَن تہِ گژھُن۔ یِتھ کٔنۍ اَسہِ یِمو کوٚر یہِ، اَسہِ پھُٹرووُکھ کَمبَر، اَسہِ پھُٹرووُکھ کَمبَر، یِتھَے کٔنۍ گژھِ یِمَن تہِ پھٲسۍ دِنۍ، یِتھ کٔنۍ اَسہِ سانہِ کورِ دَم کٔرِتھ مورُکھ۔ شوٗژ پھاٹہٕ حظ، کرٛٮ۪ہن ماز پھاٹہٕ حظ، بار دُبار گژھِ نہٕ میٛانہِ کورِ، ژےٚ کورِ، بیٚکِس کورِ یِتھ کٔنۍ گژھُن کِہیٖنۍ تہِ نہٕ، یِتھ کٔنۍ اَسہِ أمِس بٔچی بِچارِ کوٚرُکھ کینٛہہ۔ تُہۍ ؤنۍ تو مےٚ، اَتھ گٔے، یُس یہِ حٲدثہٕ گوٚو پیش، اَتھ گٔے 2 رٮ۪تھ۔ وۄنۍ یوٗت ٹایم کیٛازِ لوٚگ اَتھ؟ اَتھ کوٚر رپورٹ ما دِتُکھ اَسہِ سہل سہل۔ أسۍ ٲسۍ گژھان کالہٕ صُبحَس دِوان، یِم ٲسۍ اَنان سُفٲرِش، یِم ٲسۍ کَران سُفٲرِش، یِم ٲسۍ دِوان، کَران کوٗشِش کیش دِنٕچ، کیش دِنٕچ۔ 12 دۄہَن پٮ۪ٹھ اَسہِ اوس نہٕ دِوٲنی، ٲسۍ نہٕ اَسہِ یِم رپورٹ سہل سہل۔ یِم ٲسۍ کَران کوٗشِش دَباونَس کیس۔ یِم ٲسۍ کالہٕ صُبحَس، اچانکَس منٛز گٔے اَسہِ، أسۍ گٔے ہاسپِٹل، اَسہِ تہِ اَتہِ أمۍ سٕنٛزٕے بھابھی تَتہِ، یہِ ہسا یہِ بِچٲر ایڈمِٹ، سُہ چھِ بِچٲر بٮ۪مار۔ تہٕ أسۍ گٔے تٔمِس کیٛاہ تام کرنہِ تور خبرِ، اَتہِ وٕچھ اَسہِ بَتہٕ ہٮ۪تھ گٔے أسۍ تور، اَتہِ ہسا وٕچھ اَسہِ یِم پرٛاران رپورٹَس۔ یِمو دوٚپ، اَسہِ ہسا چھِ گژھُن تسمیٖل أمِس نِش، یہِ ہسا یہِ صایمہ رشیٖدَس نِش۔ ٲکھتٕے ووٚن اَسہِ تِمو۔ اَسہِ کیٛاہ لوگ تِمو، اَسہِ چھِنہٕ چِٹھۍ وِٹھۍ کِہیٖنۍ نہٕ۔ بادیان تِم ٲسۍ مےٚ رُشوت ہٮ۪تھ یِمَن آمٕتۍ، کیس دبراونہٕ خٲطرٕ تِم آمٕتۍ پَتہٕ تور۔ تُہۍ ؤنۍ تو مےٚ کہِ یَتھ یوٗت ٹایم لوٚگ، پُلیٖسَن کیٛاہ کاروٲیی کٔر، تۄہہِ نِش آوا تَمہِ پَتہٕ کانٛہہ؟ اہن حظ، آ، شُکُر خۄدایَس کُن کہِ پُلیٖسَن کوٚر سون واریاہ ہیٚلٕپ۔ SSP، IG، DSP، تمامو کوٚر اَسہِ، أسۍ چھِ تِہُنٛد شُکُر گُزار کران۔ مگر اَسہِ رٔٹۍ یِم راتھ اچانک کہِ اَسہِ گوٚو، اَتھ گوٚو اَمہِ کِنۍ پَتہٕ جلدی کہِ اَسہِ رٔٹۍ راتھ یِم میڈیکل کالجَس منٛز، یِم ٲسۍ سُفٲرِش اَتھ کرناوان اَتھ کیسَس۔ یِم ٲسۍ دَپان، یِمو دوٚپ، اَسہِ چھُ سامیہ رشیٖدَس سَمکھُن۔ تہٕ اَسہِ کوٚر، مگر اگر یِمَن ٹرٛیٖٹمٮ۪نٛٹ چھِ کَران، میڈیکل کالجَس منٛز چھُنہٕ ٹرٛیٖٹمٮ۪نٛٹ گژھان کینٛہہ۔ تَتہِ نہ چھُ پرٛسکرٛپشَن یِمَن سُہ کِہیٖنۍ اَتھَس کٮ۪تھ۔ تہٕ اَسہِ کوٚر اَتھ پَتہٕ راتھ گٔے أسۍ تور احتجاج ہٮ۪تھ تہٕ کہِ اَسہِ مِلیو تَتہِ رِپوٹ۔ وۄنۍ مِلیو اَسہِ رِپوٹ، یہِ چھُ 2 رٮ۪تھ برٛونٛہہ گوٚمُت کیس، اَتھ لوٚگ یوٗتاہ ٹایم، سُہ گوٚو دیٖگر سوال، اَتھ لوٚگ یوٗتاہ ٹایم۔ مگر راتھ آو اَسہِ رِپوٹ کہِ یِمو چھُ یہِ دِژ أمِس پھٲسۍ۔ ان کا خود کا کہنا ہے کہ ییٚلہِ اَسہِ پٮ۪ٹھ کھسہِ، ہم خود ان کو پولیس کے حوالے کرتے ہیں۔ سٲنۍ ڈِمانٛڈ چھِ یی، سزا سۭتۍ گژھِ نہٕ کینٛہہ، یِمن ترٛاوان پگاہ بیل۔ ہاں، انہوں نے خود بولا، میرے بال کٹوائے، ہمیں اجازت دیجیے، ہم اس کو خود بال کٹائیں گے۔ ہاں، اس کے سانس میں۔ تو وہ رپورٹ تمہارے پاس موجود بھی ہوگا۔ پھر اس نے بولا، ہم اپنے بیٹے کو خود ان کے حوالے کریں گے۔ آج میں یہی اپیل کر رہی ہوں، آپ گورنمنٹ سے اپیل کر رہی ہوں کہ ان کو کھلائیے، سزا سے ہمیں دل نہیں بھرے گا۔ ان کی پھانسی چاہیے، ان کی ساس کی پھانسی اور اس کی شوہر کی پھانسی چاہیے ہمیں۔ جیسے کہ آپ دیکھ سکتے ہیں، اب تُہۍ ؤنۍ تو کہِ یَتھ آو رِپوٹ، مٔرڈر کیس گوٚو، تُہۍ چھِوا خۄش کہِ تِم گٔے اٮ۪ریسٹ؟ أسۍ چھِ خۄش، ربن پوٚزُے پوٚزروو خۄدا صٲبن، تٔمۍ زیوٗن جنت۔ ہُمے گٔے کھارِ ذلیٖل وُمرِ، پریشان تہٕ پیشمان گژھن روزٕنۍ۔ تِمن چھِ پھٲسۍ دِنۍ وۄنۍ، تِمن گژھِ میون خۄداے پھٲسۍ دیُن۔ اَسہِ چھُ دِل خۄش، اَسہِ چھُ دِل خۄش، سانہِ کورِ تُج سختی، بیٚیہِ مٲرُکھ، اَتھن منٛز کوٚڑہَس جان، أچھ دم کوٚرہَس، گردن پھٕٹرٲوہَس، خوٗن کھوٚت تٔمِس، یہِ ڈینٛجہِ گٔے تٔمِس خوٗنَس۔ ان کے ہمسایوں نے بولا، یہ ہو گئی، ہارٹ اٹیک ہو گیا۔ ان ہمسایوں کو لاؤ۔ جب ان کی ہارٹ، آپ دکھاؤ۔ ماسَس تہِ ووٚنُس، دوٚپُس، زٕ ہارٹ اٹیک آے أمِس، أمِس چھُ ترٛیٚیِم۔ تہٕ رپوٹ آسہِ، رپوٹ آسہِ، تہٕ أسۍ ماسہٕ، سۄ چھِ نوٗر باغ لٔجمٕژ، یہِ چھَنہٕ مےٚ پَے تَس کیٛاہ چھُ ناو۔ أسۍ چھِ گُزٲرِش کران، تٔمِس آسہِ اَسہِ رپوٹ تہِ۔ تٔمِس ماسَس تہِ، مےٚ چھَنہٕ پَے تٔمِس کیٛاہ چھُ ناو۔ تہٕ تٔمۍ دوٚپ، زٕ ہارٹ اٹیک آے أمِس، ترٛیٚیِم، یہِ چھُس ترٛیٚیِم۔ اَمہِ درٛاے نہٕ کِہیٖنۍ، سۄ وٲرِو تہٕ أمِس کَتہِ چھِ پَتہ؟ أمِس آسہِ زٕ ہارٹ اٹیک۔ تہٕ تَمیُک نتیٖجہٕ تُلنایَس خۄدا صٲب پانَے۔ أسۍ کَروس تٔتھۍ زارٕ پار۔ تِم گژھن وُمرِ کھارِ ذلیٖل۔ تِم بَٹہٕ مالنہِ ٲسۍ آمٕتۍ۔ کَتِکۍ تام اَسہِ چھَنہٕ پَے۔ مٲلِس ماجہِ ٲس نہٕ توٚتام پَیی۔ وۄنۍ چھِ یِمو ہَش نۄشو ترٛیٚیو مٲرمٕژ، بیٚیہِ چھُکھ کوٚرمُت کَس تام عالم۔ گۄڈٕنٮ۪تھ خاندار سٕنٛز، گۄڈٕنٮ۪تھ خاندار، گۄڈٕنٮ۪تھ خاندار، گۄڈٕنٮ۪تھ خاندار، پَتہٕ ہُم۔ اَسہِ چھِ تِمن دِیِو پھٲسۍ۔ آ۔ درٛے اوس أمِس 27، بِلال احمد ڈار۔ گۄڈٕنٮ۪تھ تٔمِس تہِ پھٲسۍ۔ مگر اَسہِ چھِ اَکھ گُزٲرِش تۄہہِ سۭتۍ کہِ أسۍ کاسو تٔمِس گۄڈٕ پانَے مَس۔ أسۍ شیٚہلہ، تٔمۍ ووٚن نہ پانَے، أسۍ کاسوس پانَے، أسۍ نِمو ٹرٛمَر سۭتۍ، أسۍ کاسو تٔمِس گۄڈٕ پانَے۔ بیٚیہِ چھَنہ سُہ وَنان کوٗر یہِ، مےٚ نَے چھَنہٕ کوٗر۔ وۄنۍ وَنو نہ أسۍ تٔمِس، وَل کۄس چھےٚ کوٗر، وَل، وَل، أسۍ وَنوے کوٗر کَتھ چھِ وَنان۔ جیسے کہ ہم آپ کو بتاتے چلیں کہ جو تسلیمہ ہے، 27 جون کو جو ہے اس دنیا فانی سے انہوں نے رخصت کیا اور اس کے بعد ان کی فیملی جو ہے الزامات عائد کیے کہ جہاں ان کی شادی ہوئی یعنی بمنا میں، انہوں نے اس کا قتل کیا اور انہوں نے مانگ بھی کی تھی کہ ان کا جو ہے باضابطہ پوسٹ مارٹم ہونا چاہیے۔ اور یہ بہت حیرانی والی بات ہے کہ پوسٹ مارٹم میں بھی ان کو 1.5 مہینہ جو ہے وہ ہو گیا۔ اور اب ان کا یہ بھی کہنا ہے کہ وہ پوسٹ مارٹم کی جو رپورٹ ہے وہ ان کو جلد از جلد نہیں مل رہی تھی، جس کی وجہ سے کل جو ہے ان کو ملی۔ اور جو اس میں گرفتار ہوئے ہیں وہ ساس ہے، ان کی دو بہوئیں ہیں اور دو بیٹے ہیں، اور شاہنواز جو کہ ان کے پتی ہے وہ بھی جو ہے گرفتار ہو چکے ہیں۔ کشمیر میں جو یہ حادثات ہیں، یہ ہمیں کبھی پہلے دیکھنے کو نہیں ملتے تھے، لیکن لگاتار ہمیں ایسے حادثات جو ہے دیکھنے کو مل رہے۔ اسی سے ہم جو پولیس ہے، جنہوں نے اس سب میں کارروائی کی، ان سب کا شکریہ ادا کرتے ہیں کہ انہوں نے اس کیس کو جو ہے جلد از جلد۔ فی الحال کے لیے اتنا ہی، آپ دیجیے ہمیں اجازت، اللہ حافظ۔